السلام علیکم ورحمۃ اللہ وبرکاتہ کلاس ٹویلتھ اکاؤنٹنگ ہندس یتھ کلاسس منز کرو اسی بیئی کینہہ اکاؤنٹنگ پرابلم یا پریکٹیکل پرابلم سالو کرنچ کوشش یمچ پریکٹیکل چھ اسی تہنز ٹیکسٹ بک نمت یس وی واسن بک ایس چان پبلکیشن چھ پرسکرائبڈ کرمت جے اینڈ کے بوسن تمے بکہ ہند کینہہ کوشچن نمبر 10 کوشچن نمبر 11 کوشچن نمبر 12 تو کوشچن نمبر 13 کرو اس یتھ لیکچرس دوران سالو بالکل چھم تمے کوشچن یم کوشچن تہنزی کتابہ پیٹھ دتھ چھ ونیک تامت اس پور کہ اس کتھ پٲٹھۍ چھ انٹرسٹ آن کیپٹل کلکولیٹ کران اور انٹرسٹ آن کیپٹلس کیا اکاؤنٹنگ ٹریٹمنٹ آسان چھ بیئی پور اس انٹرسٹ آن ڈرائنگ کیا گو انٹرسٹ آن ڈرائنگ ہند اکاؤنٹنگ ٹریٹمنٹ کیا چھ آسان اور کیا چھ واریاہ میتھڈ انٹرسٹ آن ڈرائنگ کڑنک یت مز اس کینہہ پریکٹیکل پرابلم تہ سالو کر آز کرو اس کوشچن نمبر 9 پتہ کرو اس آز کوشچن نمبر 10 سالو کرنچ کوشش یہ چھ پارٹنر سندس کمیشنس تو پارٹنر سنز سیلری ست رلیٹڈ یہ ٹاپک کمیشن کیا گو اور پارٹنر سن سیلری کیا گو ایز دا نیم اٹ سیلف انڈیکیٹس کہ کن سات اخ پارٹنر زیادہ سروس رینڈر کران یا ایکسٹرا ٹائم دیوان ات ایکسٹرا ٹائمس اس امس پارٹنرس یا امن پارٹنرن رینیومنیشن دیوان یس کمیشن چہ شکل مز آسان چھ یہ ہیکو اسی تیلی دیت اگر پارٹنرشپ ڈیڈن پرووائڈ کورمت چھ اگر پارٹنرشپ ڈیڈس مز ایگریمنٹ گومت کہ اگر ہسا کانہہ پارٹنر ایکسٹرا سروس دی یا ایکسٹرا ٹائم دی ایکسٹرا ورک کر تیل ہسا دمو امس امس اس کمیشن تیل ہیکو اسی کمیشن دیت اگر پارٹنرشپ ڈیڈ ات متعلق سائلنٹ چھ یا پارٹنرشپ ڈیڈ چھ سرے ایبسنٹ تیل ہیکو نہ اس پارٹنرس کمیشن دیت کہین یہ کمیشن یس آسان چھ ات سالو کرنس چھ زٕ کیس آسان ام برونہہ اس کرو کیسن ہز ڈسکس یتت ون بہ تہ یہ کمیشن یس آسان چھ امیک اکاؤنٹنگ ٹریٹمنٹ کیا چھ آسان یہ امیک اکاؤنٹنگ ٹریٹمنٹ چھ بالکل تتھے پٲٹھۍ آسان یتھ پٲٹھۍ انٹرسٹ آن کیپٹلک اکاؤنٹنگ ٹریٹمنٹ آسان چھ یہ چھ چونکہ فرمہ دیون پیوان اس لیے چھ فرمہ ہند خاطر یہ ایکسپینس آسان اور فرمہ ہندس پرافٹ اینڈ لاس اپروپریشن اکاؤنٹ کہ ڈیبٹ سائڈ یہ پرافٹ اینڈ لاس اپروپریشن اکاؤنٹس یہ ڈیبٹ کرنا اتھے پٲٹھۍ پارٹنرس چھ یہ انکم آسان پارٹنر سن کیپٹل یا کرنٹ اکاؤنٹ کی کریڈٹ سائڈ ای لیکن ناؤ دیر کین بی ٹو کیسز ان کیس آف کمیشن اب کمیشن کس پرافٹ پہ آپ دو گے اس بنا پہ دو کیسز ارائز ہو سکتے ہیں ایک کہ کمیشن ہم دیتے ہیں اس چھ کمیشن دیوان اک پرسنٹیج مز مگر نیٹ پرافٹ یا کمیشن وال نش کمیشن ایز اے پرسنٹیج آف نیٹ پرافٹ بفور چارجنگ کمیشن ات کیسس مزھ ہمیشہ یاد تھو یہ کت یت کہ نیٹ پرافٹ دت اس نیٹ پرافٹ دت یت وی کمیشن والن تھی پہ اس پرسنٹیج ملٹیپلائی کرت امس پارٹنر سن کمیشن کلکولیٹ کرن چونکہ نیٹ پرافٹ بفور کمیشن دت اس لیے ات مز سمپل فارمولا کہ سون کمیشن آسان برابر نیٹ پرافٹ بفور کمیشن ملٹیپلائڈ بائی ریٹ ڈوائڈ بائی 100 اگر نیٹ پرافٹ 50,000 چھ ریٹ چھ 10% تمو مطلب گو پارٹنر سن کمیشن بن تیل یت 5,000 بالکل چھ یہ سوئی پرافٹ نیون اس پرافٹ اس دت آسان چھ چک کوشچن سالو کرن یہ چھ چک کرن کہ اس نیٹ پرافٹ اس دت چھ یہ کس ہیو نیٹ پرافٹ دت چھ یہ چھا نیٹ پرافٹ آفٹر کمیشن کن نیٹ پرافٹ بفور کمیشن بیس چھ یہ چک کرن کہ کمیشن پرسنٹیج اس آسان چھ یہ کمیشن پرسنٹیج کت پیٹھ چھ یہ چھا نیٹ پرافٹ بفور کمیشنس پیٹھ کن نیٹ پرافٹ آفٹر کمیشنس پیٹھ چھ یت کوشچنس مز یت کیسس مز نیٹ پرافٹ بفور کمیشنس پیٹھ بفور کمیشنس پیٹھ آس اسہ سٹین پرسنٹیج چارج کرن ایز کمیشن تات مز چھ اس نیوان کمیشن چھ آسان برابر نیٹ پرافٹ بفور کمیشن ملٹیپلائڈ بائی ریٹ ڈوائڈ بائی 100 یتھ پٲٹھۍ تۄہہِ اسہِ ایگزامپل ؤنۍ کیس دوٚیِم ہیٚکہِ امیُک اُلٹ ٲسِتھ کہِ کمیشن ہسا چھُ اکھ پٔرسنٹیج سٹین پٔرسنٹیج دِنۍ مگر تتھ نیٹ پرافٹس پٮ۪ٹھ یتھ نیٹ پرافٹس آلریڈی اسہِ کمیشن چارٕج کوٚرمُت آسہِ یتتھ چھِ اکھ کمپلِکیشن ایرایز گژھان کہِ اگر وۄنۍ اسہِ کمیشن دِنے چھُ اسہِ چھُنہٕ کمیشن پتہٕے کینٛہہ اور پرافٹ چھُ سُہ دِتھ یتھ یہِ کمیشن آلریڈی وٲلِتھ چھُ تیٚلہِ کِتھ پٲٹھۍ ہیٚکو أسۍ
کمیشن کلکولیٹ کٔرِتھ. اَمہِ خٲطرٕ چھِ اَکھ فارمولا کہِ کمیشن چھِ آسان برابر نیٹ پرٛافِٹ بِفور کمیشن ملٹِپلایڈ باے ریٹ ڈِوایڈ باے 100 پٕلَس ریٹ. اگر نیٹ پرٛافِٹ بِفور کمیشن چھُ 50,000، ریٹ چھُ 10%، تیٚلہِ چھُ کمیشن آسان برابر نیٹ پرٛافِٹ یعنی 50,000 ملٹِپلایڈ باے ریٹ یعنی 10 ڈِوایڈ باے 100 پٕلَس ریٹ یعنی 1:10. اَتہِ یُس نیٹ پرٛافِٹ کمیشن نیرِ سُہ چھُ پاٹنر سُنٛد کمیشن بنان. یِتھَے پٲٹھۍ کَرو أسۍ یہِ کینٛہہ کوسچن سالو. کوسچن نمبر 10 یُس تُہٕنٛزِ کِتابہِ منٛز دِتھ چھُ یہِ چھُ سیلری تہٕ کمیشنس سۭتۍ رِلیٹِڈ. ییٚتٮ۪تھ چھُ وَنان کوسچن نمبر 10 کُن تھٲیِو تُہۍ خیال کہِ ایٚکٕس واے اینٛڈ زَڈ وَیر پاٹنٲرٕس اِن اےٚ فٔرم، واے واز اِنٹایٹٕلڈ ٹُو رِسیٖو اےٚ کمیشن آف 5% آن نیٹ پرٛافِٹ بِفور چارجِنٛگ سچ کمیشن. نیٹ پرٛافِٹ بِفور چارجِنٛگ دَ کمیشن پیبٕل ٹُو واے واز 50,000. کَلکُلیٹ دَ کمیشن پیبٕل ٹُو واے. ایٚکٕس واے تہٕ زَڈ چھُ پاٹنَر، واے یَس چھُ تَران کمیشن. واے چھُ اِنٹایٹٕل آمُت کَرنہٕ ایز پٔر پی ڈی کہِ أمِس ہَسا تَران 5% کمیشن، مگر تَتھ نیٹ پرٛافِٹَس پٮ۪ٹھ یَتھ نیٹ پرٛافِٹَس کمیشن وٕنۍ والنَے چھُ. نیٹ پرٛافِٹ بِفور چارجِنٛگ کمیشن چھُ دِتھ اورَے کہِ وایَس ہَسا چھِ واے نیٹ پرٛافِٹ بِفور چارجِنٛگ کمیشن ٹُو واے ہَسا چھُ 50,000. ییٚتٮ۪تھ چھُ اَسہِ یہِ کوسچن سالو کَرنٕچ کوٗشِش کٔرمٕژ. تُہۍ دِیِو دھیان اَتھ کوسچنَس کُن. ایٚکٕس واے تہٕ زَڈ چھُ پاٹنَر، کمیشن چھُ وایَس سۭتۍ تَران، أمِس چھُ 5% آن نیٹ پرٛافِٹ بِفور چارجِنٛگ کمیشن، یعنی تَتھ نیٹ پرٛافِٹَس پٮ۪ٹھ چھُ 5% اَسہِ دِنۍ یَتھ نیٹ پرٛافِٹَس کمیشن اَسہِ والنَے چھِ. وٕنۍ چھُ وٕچھُن اَسہِ نیٹ پرٛافِٹ کُس دِتھ چھُ. نیٹ پرٛافِٹ چھُ سوال وول اورَے وَنان کہِ نیٹ پرٛافِٹ ہَسا چھُ دِتھ یَتھ وٕنۍ کمیشن والنَے چھِ أتھۍ نیٹ پرٛافِٹَس، یعنی یُس یہِ 50,000 یَتَتھ دِتھ چھِ أتھۍ نیٹ پرٛافِٹَس پٮ۪ٹھ چھِ اَسہِ 5% دیُن. تِمو مطلب گوٚو تیٚلہِ لاگو یُس گۄڈنیُک کیس اَسہِ پوٚر تِمچی فارمولا لاگو أسۍ کہِ کمیشن آف واے اِز ایٖکوَل ٹُو نیٹ پرٛافِٹ مَلٹِپلایڈ باے ریٹ ڈِوایڈ باے 100. 50,000 مَلٹِپلایڈ باے 5 ڈِوایڈ باے 100، سُہ گوٚو أمۍ سُنٛد کمیشن چھُ 2500 بَنان. یَتَتھ چھُ بیٚیہِ وَنہٕ بہٕ اَکہِ پھِرِ کہِ یہِ چھُ سُہ کیس یَتھ منٛز نیٹ پرٛافِٹ اَسہِ تَتھ یَتھ منٛز اَسہِ کمیشن تَتھ نیٹ پرٛافِٹَس پٮ۪ٹھ دیُن چھُ یَتھ اَسہِ کمیشن والنَے چھُ. یہِ چھُ بِلکُل کیس نمبر فٔسٹ. نَو کوسچن نمبر 11. کوسچن نمبر الیوَن چھُ کیس بی سۭتۍ مُتعلِق. اے بی اینٛڈ سی آر پاٹنٲرٕس شیرِنٛگ پرٛافِٹ اینٛڈ لاس اِن دَ ریشو آف 3:2:1 ریسپیکٹِولی. سی اِز اِنٹایٹٕلڈ ٹُو رِسیٖو اےٚ کمیشن آف 10% آن نیٹ پرٛافِٹ آفٹر چارجِنٛگ دَ کمیشن پیبٕل ٹُو سی. کَلکُلیٹ کمیشن پیبٕل ٹُو سی اِف نیٹ پرٛافِٹ بِفور چارجِنٛگ کمیشن اِز 55,000. یَتَتھ چھُ خیال تھاوُن کہِ سی یَس چھُ 10% کمیشن تَران، مگر یہِ چھُس تَتھ نیٹ پرٛافِٹَس تَران یَتھ پٮ۪ٹھ کمیشن اَسہِ آلرٔڈی دیُتمُت آسہِ. اَسہِ چھُ سُہ نیٹ پرٛافِٹ دِتھ یَتھ پٮ۪ٹھ وٕنۍ کمیشن والنَے چھُ. یعنی اُلٹہٕ چھُ کیس، اَسہِ چھُ سُہ نیٹ پرٛافِٹ ضوٚرَتھ یَتھ کمیشن اَسہِ آلرٔڈی وولمُت چھُ، مگر دِتھ چھُ سُہ نیٹ پرٛافِٹ یَتھ کمیشن وٕنۍ والنَے چھُ. اِسلیے یہِ کیس چھُ کیس بی یِکۍ پٲٹھۍ. یہِ کَرو أسۍ سالو. اے بی سی چھُ پاٹنَر، یِہُنٛد پرٛافِٹ شِیرِنٛگ ریشو چھُ 3:2:1. سی سُنٛد کمیشن چھُ 10% آن نیٹ پرٛافِٹ آفٹَر چارجِنٛگ کمیشن، مگر نیٹ پرٛافِٹ بِفور چارجِنٛگ کمیشن چھُ دِتھ 55,000. تیٚلہِ ووٚن اَسہِ کمیشن چھُ برابر 55,000 مَلٹِپٕلایڈ باے ریٹ ڈِوایڈ باے 100 پٕلَس ریٹ، یعنی 10 ڈِوایڈ باے 100 پٕلَس 10، سُہ گوٚو 110. 55,000 مَلٹِپٕلایڈ باے 10 ڈِوایڈ باے 110 چھُ 5,000. أمۍ سُنٛد نیٹ پرٛافِٹ، أمۍ سُنٛد کمیشن یُس چھُ یہِ چھُ بَنان 5,000. اَتھ منٛز یُس اَسہِ فارمولا کٔرمٕژ چھِ استعمال سُہ چھُ کیس 2 فارمولا استعمال کٔرمٕژ، چوٗنٛکہِ اَتھ منٛز چھُ کمیشن پٔرسَنٹیج دِنۍ نیٹ پرٛافِٹ آفٹَر چارجِنٛگ کمیشنَس پٮ۪ٹھ، مگر اَسہِ چھُ دِتھ نیٹ پرٛافِٹ بِفور چارجِنٛگ کمیشنُک پرٛافِٹ. اِسلیے کَرو أسۍ اَتھ منٛز کیس 2 یُس ییٚتٮ۪تھ چھُ اَمی کیس 2 فارمولا کَرو أسۍ استعمال. یہِ فارمولا یُس اَسہِ دِتھ چھُ یِہوٚے فارمولا کَرو أسۍ استعمال. نَو کوسچن نمبر دِس کوسچن نمبر 12. رحمان اینڈ رام آر پاٹنٲرٕس شیرِنٛگ پرٛافِٹ اینٛڈ لاس اِن دَ ریشو آف 2:1. رحمان اِز اِنٹایٹٕلڈ ٹُو اےٚ سیلری آف 10,000 پٔر مَنتھ وِد اےٚ کمیشن آف 10% آف نیٹ پرٛافِٹ بِفور چارجِنٛگ اَنی کمیشن. رام اِز اِنٹایٹٕلڈ ٹُو سیلری آف 20,000 پٔر مَنتھ ٹُگیدَر وِد اےٚ کمیشن آف 10% نیٹ پرٛافِٹ آفٹَر چارجِنٛگ کمیشن آل سیلری اینٛڈ کمیشنٕز. آفٹَر چارجِنٛگ آل سیلری اینٛڈ کمیشنٕز نیٹ پرٛافِٹ فار دَ یِیَر بِفور کَمپٕلینٛگ وِد اَنی اَدَر پرٛووِجَنٕز آف دَ پاٹنَرشِپ واز 20 لیک. کَلکُلیٹ دَ ایماوُنٛٹ آف کمیشن پیبٕل ٹُو رحمان اینٛڈ رحیٖم.
رحمان تہٕ رحیٖم چھُ پاٹنر، پرٛافِٹ شیرِنٛگ ریشو چھُ یِمن 2:1. رحمانس چھُ تران 10,000 پٔر منتھٕ سیلری اور بیٚیہِ چھُ 10% کمِشن تران أمِس تتھ نیٹ پرٛافِٹس پٮ۪ٹھ یتھ وُنہِ کمِشن چارٕج کرنے چھُ. رام یُس چھُ أمِس چھُ سیلری تران 20,000 پٔر منتھٕ، بیٚیہِ چھُ أمِس تران 10% کمِشن تتھ نیٹ پرٛافِٹس پٮ۪ٹھ یتھ نیٹ پرٛافِٹس وُنہِ کمِشن والنے چھُ، یتھ نیٹ پرٛافِٹ سوری کمِشن تہٕ سیلری آلریڈی وٲجمٕژ چھِ. یعنی ہُتٮ۪تھ چھُ رامس چھُ اسہِ رحمانس چھُ اسہِ کیس اے اور رحیٖمس چھُ کیس بی. نیٹ پرٛافِٹ کانٛہہ تہِ ایڈجسٹمنٹ کرنہٕ برونٛہہ چھُ نیٹ پرٛافِٹ اسہِ کانٛہہ تہِ ایڈجسٹمنٹ والنے چھُ اسہِ نیٹ پرٛافِٹ 20,000. یعنی نہ چھُ اتھ نیٹ پرٛافِٹس اسہِ وُنہِ کمِشن وولمُت، نہ چھُ اتھ نیٹ پرٛافِٹس وُنہِ اسہِ سیلری وٲجمٕژ. اس لیے یُس نیٹ پرٛافِٹ اسہِ دِتھ چھُ سُہ چھُ 2,00,000. ناو سالوِنٛگ دِس کوسچن، رام اِز انٹایٹلڈ ٹُو 10,000 پٔر منتھ ایز سیلری اینڈ کمِشن چھُ أمِس تران 10% نیٹ پرٛافِٹ بِفور چارجِنٛگ کمِشن. رامس چھُ انٹایٹلمینٹ کہِ أمِس چھِ سیلری تران 20,000 پٔر منتھ، بیٚیہِ تَرِ أمِس کمِشن 10% تتھ نیٹ پرٛافِٹس پٮ۪ٹھ یتھ سیلری تہٕ کمِشن آلریڈی وٲجمٕژ چھُ. نیٹ پرٛافِٹ بِفور اینی ایڈجسٹمینٹ یُس اَسہِ چھُ سُہ چھُ 20,000. کنٹِنیو کرو أسۍ ییٚتٮ۪تھ. نیٹ پرٛافِٹ بِفور اینی ایڈجسٹمینٹ چھُ اَسہِ 20,00,000. اَتھ والو أسۍ سیلری گۄڈٕنٮ۪تھ. سیلری چھِ رحمان سٕنٛز سیلری 10,000 مَلٹِپٕلایڈ باے 2, سُہ گوٚو 1,20,000. رام سٕنٛز سیلری چھِ 20,000 مَلٹِپٕلایڈ باے 2, سُہ گوٚو 2,70,000. یہِ بَنیو 3,60,000. دۄن وُہَن لَچھَن والو أسۍ 3,60,000. اَتہِ درٛاو اَسہِ نیٹ پرٛافِٹ یَتھ سیلری وٲجمٕژ چھُ مگر کمِشن چھُس والنَے، سُہ گوٚو 16,40,000. نیٹ پرٛافِٹ آفٹر سیلری بٹ بِفور کمِشن. ہم نے یہاں سیلری اس کی جو ہے وہ ہم نے ڈِکریٖز کی، تو اب جو ہے 16,40,000 ہمارا جو پرٛافِٹ بنتا ہے، اب اس پرٛافِٹ سے ہم کمِشن ڈِکریٖز کریں گے. پہلے ہم دیکھیں گے کہ رحمان کو کیا کمِشن ملتا ہے اور کس پہ کمِشن ملتا ہے. رحمانس چھُ کمِشن 10% حساب تران مگر تتھ پرٛافِٹس پٮ۪ٹھ یتھ وُنہِ کمِشن والنے چھُ. یہِ 16,40,000 چھُ اسہِ سُے پرٛافِٹ یتھ وُنہِ کمِشن والنے چھُ. گوٚو 16,40,000 ملٹِپٕلایڈ باے 10/7. کیس فسٹ کرو أسۍ استعمال کہِ نیٹ پرٛافِٹ بِفور کمِشن ملٹِپٕلایڈ باے ریٹ ڈِوایڈ باے 100، سُہ چھُ بنان تیٚلہِ اسہِ 1,60,000. گوٚو تِمو مطلب گوٚو رحمان سُنٛد کمِشن درٛاو اسہِ 1,60,000. امہِ پتہٕ یُس اسہِ 16,40,000 1,60,000 وٲلِتھ چھِ اَسہِ بَچان 14,67,000 رۄپیہِ. یہِ 14,67,000 رۄپیہِ چھِ اَسہِ سُہ نیٹ پرٛافِٹ یَتھ اَسہِ سیلری سٲرٕے وٲجمٕژ چھِ مگر کمِشن چھُس خٲلی رحمان سُنٛد وولمُت. رام سُنٛد کمِشن چھُس والنَے مگر رامَس یُس کمِشن تَران چھُ سُہ چھُ تَتھ نیٹ پرٛافِٹَس پٮ۪ٹھ تَران یَتھ نیٹ پرٛافِٹَس سورُے کمِشن تہٕ سورُے سیلری وٲجمٕژ. گوٚو تِمو مطلب گوٚو تیٚلہِ گٔے ییٚتٮ۪تھ بیٚیہِ پرٛابلِم کھڑا. اَمہِ خٲطرٕ چھِ اَسہِ بیٚیہِ سُے فارمولا استعمال کَرٕنۍ یَتھ منٛز أسۍ وَنان چھِ کہِ کمِشن ہسا چھُ آسان برابر ریٹ ڈِوایڈ باے 100 پٕلَس ریٹ مَلٹِپٕلایڈ باے این پی. 14,67,000 چھُ نیٹ پرٛافِٹ، اَتھ کَرو أسۍ مَلٹِپٕلایڈ باے 10/100+10. اَتہِ چھُ نیران 1,34,118.8 چھُ أمۍ سُنٛد کمِشن بنان. یِژ گڑِ أسۍ 14,67,000 أسۍ یہِ 13,134,118.8 والو، اَتہِ چھِ نیران اَسہِ 13,38,018 رۄپیہِ چھِ اَسہِ ڈِوِزِبٕل پرٛافِٹ نیران. یعنی یہِ چھُ وۄنۍ سُہ پرٛافِٹ یُس وۄنۍ پاٹنَرَن منٛز اَسہِ ڈِوایڈ کَرُن چھُ. اَتھ چھَنہٕ وۄنۍ کانٛہہ تہِ اوبلِگیشَن پَتھ کُن روٗزمٕژ. یہِ کوسچن سَمجھنہٕ خٲطرٕ کٔرِو تُہۍ بیٚیہِ اَکہِ پھِرِ اَتھ دِیِو تُہۍ نظر کہِ أسۍ چھِ کَران کٲم، اَسہِ چھُ سیلری تہِ دِنۍ تہٕ کمِشن تہِ دِنۍ، مگر نظر چھِ یہِ تھاوٕنۍ کہِ کمِشنَس چھِ نظر تھاوٕنۍ. سیلری ہٕنٛز چھَنہٕ پرٛابلِم یَتھ منٛز کہِ کمِشنَس چھِ نظر تھاوٕنۍ کہِ کمِشن کَتھ ہِیِس پرٛافِٹَس پٮ۪ٹھ چھُ اَسہِ دیُن. تَتھ نیٹ پرٛافِٹَس پٮ۪ٹھ چھا دیُن یَتھ کمِشن وٲلِتھ چھُ، یا تَتھ پرٛافِٹَس پٮ۪ٹھ چھا دیُن یَتھ کمِشن والنَے چھُ. فارمولا چھِ چینٛج گژھان کہِ اگر تَتھ نیٹ پرٛافِٹَس پٮ۪ٹھ کمِشن دیُن چھُ یَتھ نیٹ پرٛافِٹَس وُنہِ کمِشن والنَے چھُ، تیٚلہِ چھِ أسۍ ریٹ ڈِوایڈ باے 100 کَران استعمال، کمِشن مَلٹِپٕلایڈ باے ریٹ ڈِوایڈ باے 100. اگر تَتھ نیٹ پرٛافِٹَس پٮ۪ٹھ اَسہِ کمِشن دیُن چھُ یَتھ نیٹ پرٛافِٹَس آلرٔڈی کمِشن وٲلِتھ چھُ، تیٚلہِ چھِ أسۍ کَران استعمال ریٹ ڈِوایڈ باے 100 پٕلَس ریٹ مَلٹِپٕلایڈ باے نیٹ پرٛافِٹٕچ فارمولا. ناو کَمِنٛگ ٹُو دَ کوسچن نمبر تھری یُس چھُ یہِ چھُ اِنٹرٛسٹ آن پاٹنٲرٕس لونَس سۭتۍ رِلیٹِڈ. ٹھیٖک، اِنٹرٛسٹ آن پاٹنٲرٕس لون. اَمہِ برونٛہہ کہِ أسۍ پَرو کوسچن، تھوڑا بہت کَرو أسۍ اِلسٹریٹ کہِ پاٹنٲرٕس سُنٛد لون کیٛاہ چھُ آسان. کُنہِ ساتہٕ ہیٚکہِ پاٹنَر پنٛنہِ کَمپٔنی لون اَکھ اٮ۪ماوُنٛٹ دِتھ ایز لون.
اَتھ لون یُس یہِ لون آسان چھُ اَتھ پٮ۪ٹھ چھُ أسۍ اِنٹرٛسٹ دِوان ایز پٔر دَ اٮ۪گریٖمٮ۪نٛٹ. اگر اٮ۪گریٖمٮ۪نٛٹَس منٛز اِنٹرٛسٹ ڈِسایڈ گوٚمُت چھُ کہِ اِنٹرٛسٹ ریٹ ہَسا چھُ 5%, 10% ہَسا دِمو أسۍ پاٹنَر سٕنٛدِس لونَس, تیٚلہِ تَرِ تَمی اٮ۪گریٖمٮ۪نٛٹ کہِ اعتبار أمِس اَتھ لونَس پٮ۪ٹھ اِنٹرٛسٹ. اگر یہِ ڈِسایڈ کٔرِتھ چھِنہٕ کینٛہہ کہِ اگر اَتھ مَسلَس پٮ۪ٹھ پاٹنَرشِپ ڈیٖڈ سایلٮ۪نٛٹ چھُ یا پاٹنَرشِپ ڈیٖڈ اٮ۪بسٮ۪نٛٹ چھُ, تیٚلہِ چھُ پرٛووِجَنٕز آف پاٹنَرشِپ اٮ۪کٹ اٮ۪پلِکیبٕل گژھان, یُس وَنان چھُ کہِ أمِس پاٹنَر سٕنٛدِس لونَس پٮ۪ٹھ ہَسا تَرَن 6% کہِ اعتبار اِنٹرٛسٹ. یہِ 6% چھِ أسۍ خٲلی تَمہِ وقتہٕ اِستعمال کَران یِم وقتہٕ پاٹنَرشِپ ڈیٖڈِ منٛز ریٹ ڈِسایڈ کٔرمٕژ آسہِ نہٕ اَسہِ. اگر پاٹنَرشِپ ڈیٖڈ آلرٔڈی ریٹ ڈِسایڈ کٔرمٕژ ٲس 6% کَم یا 6% زیادٕ, تیٚلہِ چھِ خٲلی پاٹنَرشِپ ڈیٖڈِ ہٕنٛز ریٹ اٮ۪پلِکیبٕل آسان. یُس 6% یَتَتھ أسۍ تۄہہِ وَنان چھِ یہِ چھِ تَمہِ وقتہٕ دِنۍ آسان ییٚمہِ وقتہٕ پاٹنَرشِپ ڈیٖڈ یا تہِ اِنٹرٛسٹ آن پاٹنَرَس لونَس مُتعلِق سایلٮ۪نٛٹ آسہِ یا پاٹنَرشِپ ڈیٖڈَے آسہِ سِرَے آسہِ پاٹنَرشِپ ڈیٖڈ سایلٮ۪نٛٹ. نَو کَمِنٛگ ٹُو دَ کۄسچَن آف دِس اِنٹرٛسٹ آن پاٹنَرَس لون, رام اینٛڈ شام وَر پاٹنٲرٕس اِن اَ فٔرم with a profit sharing ratio of 3:2. Ram had given a sum of 10.1 lakh to the firm as loan on 1st July 2012, and Sham had given a sum of 50,000 to the firm on 1st August 2012. The firm closes the books of accounts on 31st March every year, and the partnership deed is silent on the rate of interest on loan. Calculate the interest on loan payable to each partner at the end of 2012 and 2013. چوٗنٛکہِ اِنٹرٛسٹ چھُ اَسہِ ہمیشہ کَلکُلیٹ کَران رِلیٹِڈ ٹُو ٹایم, اِسلیے چھُ یَتَتھ ٹایم تہِ دِتھ کہِ یِم کَر چھُ دیُتمُت لون اور یہِ لون کۭتِس کالَس روٗد سانہِ فٔرمہِ منٛز. رامَن چھُ دیُتمُت 1,00,000 رۄپیہِ 1/7/2010 پٮ۪ٹھ, 1 جُلاے 2010 پٮ۪ٹھ چھِ یِم دیُتمُت یہِ, یہِ روٗد سٲنِس ؤہرِ کِس اِختِتامَس تامَتھ. تِمو مطلب گوٚو اِنٹرٛسٹ چھُ اَسہِ دیُن 1/7/2010 پٮ۪ٹھ 31/3/2013 تامَتھ, یعنی 1/7/2010 پٮ۪ٹھ 31/3/2013 تامَتھ چھُ 9 رٮ۪تھ سَمان. رامہٕ سٕنٛدِس لونَس پٮ۪ٹھ چھُ اَسہِ 9 رٮ۪تَن دیُن اِنٹرٛسٹ. نَو شامَن چھُ دیُتمُت 1 اگست پٮ۪ٹھ, تہِ مطلب گوٚو أمِس ژھٕنۍ 1 رٮ۪تھ, أمِس چھُ اَسہِ اِنٹرٛسٹ دیُن لون أمۍ سٕنٛدٮ۪ن 5,000 پٮ۪ٹھ 9 رٮ۪تَن. نَو پرٛنسپُل تہِ درٛاو اَسہِ, ریٹ تہِ درٛاے, چوٗنٛکہِ پرٛنسپُل تہِ درٛاو اَسہِ, ٹایم تہِ درٛاو, مگر ریٹ چھَنہٕ اَسہِ دِتھ یَتَتھ کِہیٖنۍ. ریٹہِ ہِنٛدِس مُتعلِق وَنان چھُ کۄسچَنَس منٛز کہِ پاٹنَرشِپ اِز سایلٮ۪نٛٹ ٹُو دَ ریٹ آف اِنٹرٛسٹ آن لون. اَتھ منٛز ووٚن اَسہِ تۄہہِ کہِ اگر پاٹنَرشِپ ڈیٖڈ سایلٮ۪نٛٹ آسان چھُ, تیٚلہِ چھِ أسۍ اِنٹرٛسٹ آن لون ایٹ دَ ریٹ آف 6% پٔر اٮ۪نَم دِوان. Interest on partner's loan. Ram and Shyam are two partners. Loan by Ram. It is 1 lakh on 1st July 2012. Shyam has given 15,000 on 1st August 2012. Closing date is 31st March 2013. Now we are going to calculate interest on loan. Rate of interest is not given. Ram ke liye Ram ne diya tha 1 lakh rupiah multiplied by rate jo humne decide ki 6/12 as per partnership act multiplied by humne time calculate kiya time from 1st July 2012 to 31st March 2013. ye time hai isliye ye 9 months ban gaya. July, August, September, October, November, December, January, February, March, to ye 3, 3 and 3 are 9. तो इसका टोटल जो बन गया 1 lakh मल्टीप्लाइड बाई 6/100 मल्टीप्लाइड बाई 9/2 इट बिकम्स 45,000. शाम का इसी तरीके से बनता है 50,000 मल्टीप्लाइड बाई 6/100 मल्टीप्लाइड बाई 8/12 दैट इज 2,000. इसका भी जो हमने टाइम कैलकुलेट किया है दैट हैज़ बीन कैलकुलेटेड फ्रॉम 1st August 2012 टू 31st March 2013 एंड इट कम्स टू 8 months. नाउ फ्रॉम अप टू दिस पॉइंट फ्रॉम द क्वेश्चन नंबर फ्रॉम प्रीवियस लेक्चर्स एंड अप टू दिस we have discussed actually the profit and loss appropriation account. Profit and loss appropriation accounts mein yim ta item asan chu um kar es discuss. Profit and loss appropriation accounts mein chu interest on capital yawan, interest on drawing yawan, salary of partner yawan, commission of partner yawan,
یم تمام آیٹم کر ڈسکس اور یم تمام آیٹم پارٹر پرافٹ اینڈ لاس اپروپریشن اکاؤنٹ کہ ڈیبٹ سائڈ کن پرافٹ اینڈ لاس اکاؤنٹ کہ کریڈٹ سائڈ اور یم آیٹم کت پہ کلکولیٹ کران یم تمام چیز پھر اس ونیک تمت مے امید کہ ان شاء اللہ یم تمام کوشچن اس پھر یم آسن تہ اصل پہ سمجھ آمت اور کنسپٹ اس کوشش کر تہ ڈیولپ کرنچ سہ تہ ڈیولپ گومت اصل پہ وچ آسان کہ اس ہیکو آرام سیت ڈویژن آف پرافٹ کوشچن کلکولیٹ کرتھ یعنی اس ہیکو فرمی ہند پرافٹ اینڈ لاس اپروپریشن اکاؤنٹ اصل پہ پریپیئر کرتھ ان شاء اللہ ان والین کلاسن من کرو اس کوشش کہ تہ پرناو پرافٹ اینڈ لاس اپروپریشن اکاؤنٹ اور بیئی پارٹنرشپ اکاؤنٹنگ ہند فائنل اکاؤنٹس یم آسان چھ تم کت پہ پریپیئر کران تمن ہندس بارس من کرو اس کت اجک کنکلوڈ کرنچ کوشش کرو کہ اس پور ونیک تامت اس کر آز کوشچن نمبر 10 کوشچن نمبر 11 کوشچن نمبر 12 تو 13 پنہ ٹیکسٹ بک ہند یت من اس پور کمیشن آف پارٹنر کیا گو کمیشن آف پارٹنر کیاز دون اور امی کم کم کیس چھ اور بیئی پور اس کوشچن نمبر 10 11 12 13 تو 14 کور اس یم یت تہ سالو کرت اس دت تم پتہ پور اس انٹرسٹ آن پارٹنرس لون امی کیا اکاؤنٹنگ ٹریٹمنٹ آسان انٹرسٹ آن پارٹنرس لون اس آسان یہ چارج اگینسٹ پرافٹ آسان یہ اپروپریشن ٹو پرافٹس آسان کی اس لیے انٹرسٹ آن پارٹنرس لون ہمیشہ پرافٹ اینڈ لاس پرافٹ اینڈ لاس اکاؤنٹ کی ڈیبٹ سائڈ یہ پرافٹ اینڈ لاس اکاؤنٹ کس ڈیبٹ سائڈس ڈکریز ڈیبٹ کر یہ پرافٹ اینڈ لاس اپروپریشن اکاؤنٹس کھین تاز یہ اپروپریشن ٹو پرافٹس آسان کی بلکہ یہ چارج اگینسٹ پرافٹ آسان اس پہ سیلری اس والان چھ پرافٹ اینڈ لاس اکاؤنٹس من اس پہ اس کمیشن یت پہ اس رینٹ باقی یم تہ ڈائریکٹ یا انڈائریکٹ ایکسپینسز آسان چھ اس پہ تم پرافٹ اینڈ لاس اکاؤنٹس اس والان چھ اتھے پہ انٹرسٹ آن لون تہ پرافٹ اینڈ لاس اکاؤنٹس اس والان ایم علاوہ کور اس انٹرسٹ آن پارٹنرس لون اس آسان چھ امو کوشچن کر اس سالو یوتانت کر بہ امید کہ تہ آس انشاء اللہ سمجھ آمت اگر کنس تہ پرابلم گژھہ سمجھنس من سہ کر کوشش کنٹیکٹ کرنچ پنہ میس واٹس ایپ نمبرس پہ یوتانی گو یوتھے السلام علیکم ورحمۃ اللہ